ٹاٹھیو بچو، أسۍ چھِ پران سبق کانٛبل۔ گۄڈٕنِکِس حصس منٛز وُچھ اَسہِ کہِ کانٛبل یُس دود چھُ، یہِ چھُ پھٔہلان اَکہِ وایرس سۭتۍ۔ یہِ چھُ جِگرُک دود آسان۔ یہِ چھُ اکھ لاگدار بٮ۪مٲرۍ آسان تہٕ اَمچہِ علامژ تہِ پَرِ اَسہِ۔ أزکِس حصس منٛز وٕچھو أسۍ اَمہِ بٮ۪مارِ ہٕنٛدۍ درجہِ کیٛاہ چھِ۔ اَتھ بٮ۪مارِ چھِ پانٛژھ درجہِ۔ یِمن چھِ وَنان أسۍ hepatitis A، B، C، D، E۔ آز پَرو أسۍ یِمن مُتعلِق، اَمچہِ علامژ وٕچھو تہٕ احتیاطی تدابیٖر اَمِکۍ وٕچھو۔ ؤلِو پَرو۔ جاوید احمد: سر، اَمہِ بٮ۪مارِ ہٕنٛدۍ بیوٚن بیوٚن درجہِ کٕم چھِ؟ ماسٹر جی: بوٗزِو سا، گۄڈٕنِکِس درجس چھِ وَنان ہیپیٹائٹس A۔ یہِ بٮ۪مٲرۍ چھےٚ اَکہِ نِکہِ جراثیٖم سۭتۍ لگان۔ اکھ أکۍ سُنٛد موٗنٛڈمُت ژھیوٚٹ کھٮ۪نہٕ سۭتۍ، مٲدان نیرنہٕ پتہٕ اَتھٕ بُتھ وارٕ پٲٹھۍ نہٕ چھلنہٕ سۭتۍ، گنٛدٕ تہٕ پاکوَنے آب چٮ۪نہٕ سۭتۍ چھےٚ یہِ بٮ۪مٲرۍ نَوان تہِ تہٕ پھٔہلان تہِ۔ مکھن لال: سر، اَمہِ بٮ۪مارِ ہٕنٛز علامژ تہِ ؤنۍتو اَسہِ۔ ماسٹر جی: کینٛہہ علامژ ؤنۍ مےٚ گۄڈَے، توتہِ گژھِ یاد تھاوُن، اَمہِ بٮ۪مارِ ہٕنٛز علامژ چھِ تَپھ کھسُن، مٲل کم سپدُن، درٛۄکھ یِنۍ، یٔڈ دود، لۄکُٹ پیشاب، لیٚدرِ وٲنۍ ہیوٗ گژھُن تہٕ أچھن زردی پھیرٕنۍ۔ سجاد احمد: جناب، اَمہِ بٮ۪مارِ ہُنٛد دوٚیِم درجہٕ کُس چھُ؟ ماسٹر جی: اَتھ چھِ وَنان ہیپیٹائٹس B۔ یہِ کانٛبل چھِ اَکہِ جراثیٖم سۭتۍ، یُس زا شُرٮ۪ن پننٮ۪ن لاگہٕ لد ماجن نِش تہٕ بڑٮ۪ن شُرٮ۪ن خوٗن برنہٕ کہِ ذٔریعہٕ لاگہٕ لد انجیکشن سٕژنیو سۭتۍ یا بدنہٕ کِس کُنہِ حصس نقشہٕ کھننہٕ سۭتۍ چھُ لٲرِتھ ہٮ۪کان۔ اگر یہِ بٮ۪مٲرۍ واریاہس کالس روزِ، کرٛیٚہن مازس ہیٚکہِ کینسر تہِ گٔژھِتھ۔ جاوید احمد: اَمہِ بٮ۪مارِ نِش کِتھ کٔنۍ ہٮ۪کو بٔچِتھ؟ ماسٹر جی: ژٮ۪تس گژھِ تھاوُن زِ صفٲیی، پٲکیٖزگی تہٕ شوٗژر چھُ پرٛٮ۪تھ کُنہِ بٮ۪مارِ ہُنٛد روٚٹ۔ وۄنۍ گوٚو، اَمہِ بٮ۪مارِ نِش بچنُک بہتریٖن طریٖقہٕ چھُ اَمِکۍ انجیکشن کرناوٕنۍ۔ کم وٲنٛسہِ ہٕنٛدٮ۪ن شُرٮ۪ن گژھن برٛونٛٹھے یِم انجیکشن کرناوٕنۍ۔ گۄڈٕنیُک انجیکشن چھُ شُرِس زٮ۪نہٕ وِزِ یِوان دِنہٕ، دوٚیِم گژھِ 2 رٮ۪تن منٛز یُن دِنہٕ تہٕ ترٛیٚیِم گژھِ 6 رٮ۪تن ہٕنٛز وٲنٛسہِ منٛز دِنہٕ یُن۔ یِم انجیکشن چھِ پرٛٮ۪تھ جایہِ دٔستیاب۔ بٮ۪مارس پزِ پوٗرٕ پٲٹھۍ علاج تہٕ پرہیز جٲری تھاوُن۔ ڈاکٹر صٲبس نِش گٔژھِتھ مشورٕ کرُن تہٕ لیبارٹری منٛز ٹیسٹ کرناوُن۔ ہمیشہِ گژھِ ترٛیش گرٛٮ۪کنٲوِتھ چیٚنۍ۔ مکھن لال: اَمہِ بٮ۪مارِ ہُنٛد ترٛیٚیِم درجہٕ کیٛاہ چھُ؟ ماسٹر جی: یہِ بٮ۪مٲرۍ تہِ چھِ اَکہِ جراثیٖم سۭتۍ لاران۔ اَتھ چھِ وَنان ہیپیٹائٹس C، بلکہِ اَمہِ بٮ۪مارِ ہٕنٛدِس ژوٗرمِس درجس چھِ ہیپیٹائٹس D وَنان تہٕ پوٗنٛژمِس درجس ہیپیٹائٹس E۔ یِم سارے بٮ۪مارِ چھِ لاگدار، یِم تہِ چھِ گنٛدٕ آب چٮ۪نہٕ سۭتۍ لاران۔ بالغ اِنسان، زنان ٲسۍتن یا مرد، چھِ لاگہٕ لدس سۭتۍ خانٛدر کرنہٕ سۭتۍ تہِ اَمہِ بٮ۪مارِ ہٕنٛدۍ شِکار سپدان۔ یِمن بٮ۪مارٮ۪ن روٚٹ کرنہٕ خٲطرٕ چھُنہٕ وُنہِ کانٛہہ انجیکشن درٛامُت۔ جاوید احمد: ماسٹر جی، ییٚلہِ نہٕ وُنہِ کانٛہہ انجیکشن یِمن بٮ۪مارٮ۪ن ہٕنٛدِ علاج خٲطرٕ بنیومُتُے چھُ، تیٚلہِ کیٛاہ زن کرو أسۍ؟ ماسٹر جی: وُچھ سا گوٚبرا، تُہۍ کٔرِو احتیاط، گرٕ تھٲوِو صاف، اوٚنٛد پوٚک تھٲوِو صاف، ہمیشہِ چیٚیِو گرٛٮ۪کنٲوِتھ ترٛیش، ڈاکٹر صٲبس نِش ٲسِو مشورٕ کران حٲصِل، ورزش ٲسِو کران، رٕتۍ اخلاق ٲسِو ورتاوان، کانٛبلہِ بٮ۪مار سُنٛد ژھیوٚٹ مہٕ کھیٚیِو، نم ٲسِو کاسان۔ وۄنۍ گوٚو، بٮ۪مارس اَتھٕ لاگنہٕ سۭتۍ یا ہوا سۭتۍ چھِنہٕ یہِ بٮ۪مٲرۍ لاران۔ ٹاٹھیو بچو، یہِ ٲس اَسہِ زانکاری کانٛبل بٮ۪مارِ مُتعلِق۔ تہٕ اَتہِ لوٚگ اَسہِ پتہ زِ اَسہِ پَزِ پَنُن ماحول، پَنُن گَرٕ، پَنُن اوٚنٛد پوٚک صاف تھاوُن، گرٛٮ۪کنٲوِتھ ترٛیش چیٚنۍ، ڈاکٹر صٲبَس سۭتۍ مشورٕ کَرُن، ورزش کَرٕنۍ۔ تہٕ ییٚمِس یہِ بٮ۪مٲرۍ آسہِ، تٔمۍ سُنٛد ژھیوٚٹ نہٕ کھیوٚن۔